تَلہٕ حظ ؤنِو یہِ مرحبس، مرحبس۔ روٗد تِہِنٛدے رۄیہِ کلے پھۄلہٕ دے مرحبا۔ مِسمارو دیُتُن تٔمِس مارو، مِسمارو دیُتُن تٔمِس، اَتھ چھِ گۄڈَے ترٛاوٕنۍ تھپھ۔ مِسمارو دیُتُن تٔمِس۔ روٗح گاو تِہِنٛدے رۄیہِ، مرحبس، کلے پھۄلہٕ دے مرحبا۔ مِسمارو دیُتُن تٔمِس۔ اصلی چھُو تۄہہِ وُنہِ، أڑۍ حظ چھِ وُنہِ پٔتۍ کِنۍ وُچھٲنی۔ یِم چھِ وُنہِ وۄلرِس عالمس، اللہ تعالیٰ کٔرنٲیِن زیارت قبوٗل۔ مِسمارو دیُتُن تٔمِس مارو۔ گاو تِہِنٛدے رۄیہِ، مرحبس، کلے پھۄلہٕ دے مرحبا۔ ساروٕے چھُ بوٗزمُت، اگر اَسہِ نِش کانٛہہ، ییٚتہِ چھُ آسان بَچہٕ پانٛژھ نیران پاس، اَکھ چھُ یِوان فٔسٹ، یِوان چھِ حظ؟ اَسہِ چھُ زیادٕ پَہمَتھ یاد روزان یِہوٚے یُس فٔسٹ آو۔ یِتھَے پٲٹھۍ سُے ضراب یومِ ضراب یا یومِ ضراب۔ ضرب چھِ وَنان، ضراب چھِ وَنان، یُس ضرب دی، پونٛسَس چھُ یِوان ضرب دِنہٕ۔ یورٕ چھُ اِشارٕ ضرب دِنہٕ وول، یعنی تلوارِ سۭتۍ زخم دِنہٕ وول، ضرب دِنہٕ وول۔ سُے ضراب یومِ ضراب، جنگُک دۄہ، واریاہو دِتۍ ضرب، واریاہو لایہِ تلوار، مگر یسُنٛد ضرب مشہوٗر روٗد عالمس، سُہ گوٚو ضربِ ذوالفقار جناب امیر۔ سارنٕے چھُ یاد، خیبرس کُن چھُ اِشارٕ۔ کینٛژن دۄہن اوس نہٕ گژھان خیبر فتح۔ کِتابن منٛز چھِ بٔرۍ بٔرۍ واریاہ سوزِ، مےٚ چھِ پَیی کم سوزِ، واریاہ صحابہٕ تہِ گٔے، مگر اَتہِ ہیوٚکُکھ نہٕ فتح کٔرِتھ۔ رٮ۪وایتن منٛز چھُ امیر المومنین اوس نہٕ گۄڈٕنیتھ اَتہِ حٲضِر، اَمہِ پتہٕ آے۔ وۄنۍ ووٚن سونُے ٹٲٹھۍ نبیَن، دوٚپُن، پگاہ دِمہٕ بہٕ تس اَتھِ علم یُس یہِ خیبر فتح اَوُنٛد موٗجوٗب۔ یُس یہِ فتح کرِ، سٲری چھِوا پننہِ جایہِ؟ خبر یہِ ایوارڈ کس دِن، یہِ علم کس دِن۔ صُبحس یُتھُے یہِ وقت ووت، رسول خدا صلی اللہ علیہ وآلہ وسلم اوٚن بُلٲیِتھ جناب امیر صلی اللہ۔ مگر علماء لیکھان، دپان، یِمن ہسا اوس چشمہِ زخم، یِمن اوس یہِ آشوبِ چشم، یعنی أچھن اوس یہِ تکلیف۔ امہِ پتہٕ تُل پنُن لعابِ دہن جناب رسول اللہ صلی اللہ علیہ وآلہ وسلم، یِہوٚے مُلُم امیر المومنین سٕنٛدٮ۪ن چشمایہِ۔ امہِ پتہٕ درٛاو امیر المومنین علیہ الصلوۃ والسلام۔ ییٚلہِ اور وٲتۍ، اتہِ اوس مرحب۔ جنگس منٛز چھُ اصوٗل، یُتھُے گۄڈٕ جنگ کران ٲسۍ عربس منٛز، اتہِ چھِ یِوان رجز پرنہٕ، بہٕ کُس چھُس تہٕ ژٕ کُس چھُکھ۔ گۄڈٕ چھِ ونان پننہِ خاندان۔ یِتھے پٲٹھۍ ووٚتھ یورٕ مرحب، دوٚپنس، اے شخص، اے پہلوان، ژٕ چھُکھ نا وٕچھان، یِم خیبرٕکۍ قلعہٕ چھِ، یِم چھِ گواہ، مےٚ چھِ ونان مرحب۔ یِم چھِ لرزان میانہِ ناوٕ سۭتۍ، ژےٚ چھُنا میون ناو بوٗزمُت؟ امیر المومنین علیہ الصلوۃ والسلام فرمووُکھ، انا الذی سمتنی امی حیدرا۔ دوٚپنس، ژٕ چھُکھا ونان بہٕ چھُس مرحب؟ بہٕ چھُس سُہ یس ماجہِ چھُ کوٚرمُت ناو حیدر۔ سارنٕے چھو پاے، یتھ دروازس 40 نفر یلہٕ تہٕ بنٛد ٲسۍ، سُہ تُل پننہِ دستہِ مبارکہٕ سۭتۍ جناب امیر۔ أمِس دپان، امیر المومنینس پرٛژھُکھ، دوٚپس، یہِ کٔمۍ سۭتۍ تُلُتھ؟ دوٚپُن، یہِ ہسا تُل مےٚ بقوتِ الٰہیہ، خداے سٕنٛدِ طاقتہٕ سۭتۍ، the strength of God۔ ییٚلہِ أسۍ وٕچھان چھِ the strength of God، ییٚلہِ اَتھ معنی چھِ أسۍ وٕچھان سنسکرتس منٛز، اَتہِ چھِ نیران اوم۔ اگر تۄہہِ وٕچھمُت آسِوٕ، یِم دیٖگر مذہبٕکۍ چھِ، تِم چھِ آسان پَران اوم۔ ییٚلہِ أسۍ اومس معنی چھِ وٕچھان، the strength of God، یعنی خداے سُنٛد طاقت، the hand of God، خداے سُنٛد اَتھٕ۔ ؤنۍتو، خداے سُنٛد اَتھٕ کُس چھُ؟ خدایس چھُنہٕ بظٲہِر اَتھٕ کِہیٖنۍ، مگر یِمو اَتھو یہِ کٲم یژھان چھُ نیک کَرٕنۍ، تِم چھِ ید اللہ، سُہ گوٚو جناب امیر۔ بس یہِ اکھ جملہٕ وَنہٕ ییٚتَس۔ اَمہِ پتہٕ چھُو تۄہہِ یہِ تہِ وٕچھمُت، امیر المومنین اوس نہٕ ہوٚچھمُت ژوٚٹ ہٮ۪کان پھٕٹرٲیِتھ۔ دوٚپس، مولا، تۄہہِ چھُو دَرِ خیبر کوٚڑمُت، یہِ ژوٚٹ کیٛازِ چھُو نہٕ پھٕٹرٲوِتھ ہٮ۪کان؟ فرمونکھ، دوٚپنکھ، تَتَس اوس مےٚ پٔتۍ کِنۍ پُشتہٕ رٔٹِتھ، تھر رٔٹِتھ، وٕچھِو کُس بجر دِوان نبوتس۔ تَتَس اوسُس نہٕ بہٕ کُنُے زوٚن کینٛہہ، مےٚ اوس پٔتۍ کِنۍ یہِ تھرِ جناب رسول اللہ۔ روٗزِو، روٗزِو برکت۔ دپان مُیبو روٗد ضرب المثل۔ یِتھے پٲٹھۍ ؤنِو۔ تَلہٕ حظ تھوڑا روٗزِو حرکتس منٛز۔ روٗد ضرب المثل، روٗد۔ چھِ لیکھان، روٗد ضرب المثل، روٗد۔ تَلہٕ حظ ؤنِو سوٗدِ اسلامے، سوٗدِ اسلامے، سوٗدِ، سوٗدِ۔ دپان مُیبو دی ضربِ دیٖن دیٖنارن، دی۔ ؤنِو یہِ فی الحالے دَب دِتھ۔ دِیہِ ضربِ دیٖن دیٖناران، کلمُک کلامے کلمُک۔ دِیہِ ضربِ دیٖن دیٖناران، دِیہِ ضربِ دیٖن۔ یہِ ؤنۍزیو فی الحالے، فی الحالے۔ اوس کران کفرُک شہر وار۔ فی الحالے۔ فی الحالے۔ کٲفِر چھُ قبوٗل، کٲفِر چھُ قبوٗل۔ دپان کٲفِر چھُ قبوٗل۔ شہروا تھاوِ شہروا۔ چھِ لیکھان محبو، یس آسہِ حبہِ شاہ، یس آسہِ۔ یس آسہِ حبہِ شاہ، یس آسہِ۔ درہمہِ بۄگلی، درہمہِ مس کوٗک دِلُک درہمہِ بۄگلی۔ محشرٕکۍ بازار، محشر۔ بہشت مۄلی دس بدس ہے حشر تہٕ بہشت۔ محشرٕکۍ بازار، دس بدس ہے حشر یس آسہِ حبہِ شاہ مسبوق دِلُک درہمہِ بۄگلی۔ یس یہِ چھاپ آسہِ امیر المومنین سٕنٛدِ محبتُک دِلس، کوتاہ چھاپ آسٮ۪س؟ درہمہِ بۄگلی، ژونہِ یوت، یتھ نٮ۪ٹھس یوت، نٮ۪ٹھ کِس ٹیٚنٛڈِس یوت، ییٚمِس محبت آسہِ جناب امیرا۔ محشرٕکۍ بازارٕ، دست بہ دست ہے ہش تہٕ بیش تہٕ مٔلی۔ اَمہِ محبت سۭتۍ خۄدایَس برونٛہہ کنہِ ہیٚیہِ ٲٹھ جنت مٔلۍ۔ یہِ چھُنہٕ ہیوٚتمُت اَسہِ لیوٚکھمُت مُصنِفو مدحِ مولا کینٛہہ۔ یِمن سارنٕے اُمید، اگر أسۍ اکھ شعر لیکھو، لِکُلِّ بیتٍ بیت، اگر اکھ شعر لیکھو، أکِس أکِس شعرس ہٮ۪مو خۄدایس اکھ اکھ جنتُک گرٕ۔ صلوات۔ کیازِ حدیث نبی چھِ، "لو اجتمع الناس على حب علی ابن ابی طالب لما خلق اللہ النار"۔ اگر ہسا سٲری لوٗکھ علی سٕنٛدِس محبتس منٛز جمع، شاید چھُنہٕ سمجھ یِوان وُنہِ کینٛہہ سارنٕے۔ اگر سٲری علی سٕنٛدِس محبتس منٛز جمع، سٲری آسن دوست تھاوان علیس، خۄداین آسہِ نہٕ نارِ جہنم پٲدٕ کوٚرمُت۔ صلوات۔ ؤنِو یہِ نشست تہٕ بس مےٚ منٛز۔ آسیا سُہ روز بازار، روزِ شُمار، روزِ شُمار۔ خدا خریدار۔ خدا۔ بس مےٚ مۄکلو۔ آسٮ۪س روزِ بازار، روزِ شُمار خریدار۔ اتھ محبتس۔ خریدار۔ یِتھے پٲٹھۍ۔ آسٮ۪س روز بازار، روزِ شُمار۔ بہٕ وَنہٕ بیٚیہِ۔ یِم تہِ امیر المومنین سٕنٛدۍ دوس ٲسۍ، یِمن پیٚیہِ دُنیاہس منٛز رنٛگہٕ رنٛگہٕ مُصیٖبت وٕچھِنۍ۔ کیازِ یِمو لُکو نہٕ اہل بیتن ہٕنٛدِس حرمتس لحاظ وُچھ، تِم کیٛاہ وُچھن تِہنٛدٮ۪ن دوستدارن لحاظ؟ بہٕ وَنہٕ بیٚیہِ، مگر اَکہِ لَٹہِ بوٗزِو۔ امیر المومنین سُنٛد محبت چھُ سُہ، ییٚمۍ ابو ذر جُلایہِ وطن کرنوو۔ اگر تۄہہِ سمجھ یی، امیر المومنین سُنٛد محبت چھُ سُہ، ییٚمۍ میثمِ تمار دارس کھالو۔ امیر المومنین سُنٛد محبت چھُ سُہ، یِمن محبن گُلۍ ٹیٚنٛڈۍ تام ژٹناو۔ اگر توٲریٖخس پٮ۪ٹھ نظر چھِ دِوان، محبن ہٕنٛدِ رژ سۭتۍ آیہِ زینہٕ أڑنہٕ۔ پتہٕ آیہِ دیوارن منٛز یِم محب بنٛد تھاونہٕ، زِندٕ آیہِ دیوارن منٛز دفن کرنہٕ۔ صبر کٔرِو۔ آسٮ۪س روزِ بازار، روزِ شُمار۔ پانہٕ یِتھَے پٲٹھۍ اوس معاہدہ اکھ، یہِ اوس سرا سۄنُر۔ یہِ اوس نہٕ زیادٕ اَتھ منٛز کران بیٖم ویٖم کینٛہہ۔ یہِ اوس حوالہٕ کران یہِ سورُے امانت، یہِ اوس پُشران پننِس آغس علی۔ مگر وقتا ووت، أمِس تہِ بدلیو یہِ، گردش ایام بدلے۔ یِمو لُکو لٔگِس طعنہٕ دِنہِ۔ یہِ چھُنہٕ فقط یہِ محب، بہٕ وَنَے اَمہِ کھۄتہٕ، یہِ چھُنہٕ فقط یہِ محب، تُہۍ وٕچھِو پَنُن پان أمِس صرافَس منٛز، أمِس محبَس منٛز۔ ییٚلہِ ساروٕے یُتھُے پامہٕ دِژَس، وۄنۍ چھَس نہٕ کانٛہہ وۄتھان۔ پننِس مولاہَس وَنان، دَپان چھُس، "مولا، مولا، مےٚ چھُے نہٕ گژھان یِمَن پیارَن ہُنٛد ملال کینٛہہ۔ پونٛسُک چھُم نہٕ، پونٛسہٕ کھیٚیَم، تَمیُک چھُم نہٕ ملال، اما یۄس یہِ ضربِ زبان چھےٚ، آز چھِ یِم دَپان، ژٕ کیٛازِ چھُکھ نہٕ پنٛنِس شاہَس لُکرٲے کران؟ آز چھِ دَپان، گژھ منٛگ پنٛنِس مولاہَس، سُے کَرِ عطا۔" اما عزادارو، یہِ غمگیٖن دِل پھُٹ گوٚو۔ اَمہِ پتہٕ کیٛاہ گوٚو؟ ؤلِو، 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 تُلِو یِم اَتھٕ تھوٚد۔ یِتھ پٲٹھۍ أمِس دوستدارس ملاقاتہ گوٚو، أسۍ دَپوس، خۄدایا، یُس زۄلا أمِس محبس پیٚیہِ، تِژھٕے اکھ زۄلا پیٚیہِ نا اَسہِ تہِ۔ أسۍ تہِ کرو دیٖدارِ جناب رسول اللہ صلی اللہ۔ أسۍ تہِ وٕچھون پنُن آغہٕ۔ اَسہِ چھَنہٕ سۄ استقامت، أسۍ ہٮ۪کو نہٕ برٛونٛہہ کنہِ وٕچھِتھ۔ اگر خوابسٕے منٛز دیٖدار ہایہِ، سانہِ خٲطرٕ چھےٚ بٔڑ سعادت سۄے۔ عزادارو، سارنٕے چھُ یاد، ییٚلہِ أمِس محبس پامہٕ پیٚیہِ، اَدٕ کیٛاہ گوٚو؟ دَپان محبو، رٲژ اَکہِ گٔیے زولہٕ راتھ۔ خواب آس حضرت تہٕ حضرت، مگر ؤنۍ زیو تِتھے پٲٹھۍ پنُن پان وٕچھزیو اتھ محبس، ییٚلہِ اتھ محبس منٛز وٕچھزیو پنُن پان، مولاہس مٔنٛگِو یُتھُے ملاقاتہ کرکھ نا اسہِ تہِ نصیب۔ تیٚلہِ منٛگو تِتھَے پٲٹھۍ، یُتھ آغہٕ مُلاقات دِیہِ نا، أسۍ مانوس نہٕ، مولا اَسہِ دِ مُلاقات۔ اللہ تعالیٰ کٔرِنو تمام نیک حاجات روا۔ خدایا، مولا، خدایا، یِہوٚے مولا چھُ شفیع اَنان، بیٚیہِ نا اَسہِ تہِ اَکھ زۄلا یِژھ، یَتھ منٛز أسۍ دیٖدار کَرو پنٛنِس اِمامِ زمان سُنٛد۔ خدایا، شفیع چھِ، شفیع چھِ، شفیع چھِ، یِہوٚے امیر المومنین۔ سون امام کرن سانہِ حدٕ ظہور، سانٮ۪ن مشکلاتن کر آسان۔ نہ تِتھے پٲٹھۍ دِمو آلو تیٚلہِ یِتھ پٲٹھۍ شوٗبہِ۔ دپان محبو۔ شہ جناح۔ جناب اوس دپان شاہس، ہل یہِ دوزدار مۄکلٲیُن ؤلِو۔ ٲخٕر أمِس آیہِ ٹھیٖک دِنہٕ، أمِس دَپُس، خۄدایا، شفیع چھُ یِہوٚے امیر المومنین بیٚیہِ رسول اللہ صلی اللہ علیہ وآلہ وسلم، ییٚمہِ کائناتُک رحمت، رحمت للعالمین۔ خۄدایا، خۄدایا، سانٮ۪ن مُشکِلاتن کر آسان، سٲنۍ حاجات کر روا، سانٮ۪ن بیمارن بخش شفا۔ بس حض۔ أمِس محبس آو خوابس اندر یہِ ٹھیٖک دِژنس، أمِس ژٔج یہِ سختی۔ اما یِم پام پیٚیہِ نہٕ محبسٕے یٲژ کینٛہہ۔ اگر أسۍ وٕچھو، یِتھ پٲٹھۍ أمِس ٲسۍ دَپان، آز کَتہِ چھِ شاہ، یِتھَے پٲٹھۍ ٲسۍ کربلاہَس منٛز تہِ پام دِوان۔ یِم پام واژ کربلا تہِ۔ پانہٕ چھُنا بوٗزمُت؟ دَپان چھُ امام حسین، "انشدکم اللہ ہل تعرفوننی؟" مےٚ ؤنۍ تو، یُتُے تُہۍ چھِو نا مےٚ پرزٕناوان؟ بہٕ چھُس نا رسوٗلِ خۄداے سُنٛد فرزند؟ بہٕ چھُس نا علی مرتضیٰ سُنٛد فرزند؟ اما عزادارو، یِمے پام آسہٕ کربلاہَس منٛز تہِ۔ دَپان ٲسِس، آز کیٛازِ چھُنہٕ شیرِ خۄدا یِوان؟ تیٚلے دَرِ خیبر کوٚٹ، آز کیٛازِ چھُنہٕ یِم زنجیٖرو مُژراوان؟ اما عزادارو، مۄختصر چھُس کران، ییٚلہِ امام حسین علیہ الصلوۃ والسلام شہید آو کرنہٕ، امام حسینُن بدن اوس میدانِ کربلاہَس منٛز۔ تُہۍ چھِو وَدنہِ آمٕتۍ۔ مےٚ تَگیا وَنُن، نہ تَگیا وَنُن، تۄہہِ تَگیو سَمجھُن پانہٕ۔ ییٚلہِ امام حسین علیہ الصلوۃ والسلام سُنٛد بدن مسمار آو کرنہٕ، گُرۍ سُمن تل، تام آو حضرت عزرائیل، ییٚمِس أسۍ ملکِ موت چھِ وَنان۔ یہِ آو قبضِ روح کرنہِ امام حسین۔ بہٕ وٕچھٕ تۄہہِ یِیوا سمجھ، مگر مےٚ دیٖزیو ودان ودان جواب۔ ییٚلہِ قبضِ روح کرنہِ آو، نظرا کٔرٕن امام حسینس۔ خۄدایس دوٚپُن، دوٚپنس، خۄدایا، خۄدایا، یہِ کتھ امتحانس منٛز ترٛووتھس؟ یہِ کتھ امتحانس منٛز ترٛووتھس؟ نا عزادارو، وُنہِ چھِو نہٕ سٲری حٲضِر۔ وُنہِ چھِو نہٕ سٲری حٲضِر۔ أسۍ ہے ودنہِ آمٕتۍ، أسۍ کَمہِ موٗجوٗب؟ أسۍ چھِ آمٕتۍ تماشہٕ وٕچھنہِ۔ أسۍ چھِ آمٕتۍ ودنہِ پننِس مولاہس۔ دپان ییٚلہِ حضرت عزرائیل ووت بدنس پٮ۪ٹھ امام حسینس، خۄدایس دوٚپُن، دوٚپنس، خۄدایا، یہِ کتھ امتحانس منٛز ترٛووتھس؟ یہِ کتھ امتحانس منٛز ترٛووتھس؟ خۄدایَن آسٮ۪س ووٚنمُت کیٛازِ؟ دوٚپنَس، خۄدایا، أمِس مظلوٗمَس کٔرٕے مےٚ ہیٚرِ پٮ۪ٹھ بۄن تام نظر، أمِس کٔرٕے مےٚ سرٕ پٮ۪ٹھ پایَن تام نظر۔ کانٛہہ جایا چھَنہٕ سۄ، کانٛہہ جایا چھَنہٕ سۄ، ییٚتٮ۪تھ نہٕ اِمام حُسینَس زخم چھُ آمُت۔ کانٛہہ جایا چھَنہٕ سۄ، ییٚتَس نہٕ سیدِ شہداہَس زخم چھُ آمُت۔ تام کیٛاہ گوٚو؟ دِ حض خاک یوٗرۍ۔ تام کیٛاہ گوٚو؟ تام کوٚر فوجن حُکُم۔ دوٚپُن، نیٖرِو اکھ جماعتھا۔ امام حسین بیٚنہِ کورِ چھےٚ خیمن اندر۔ گٔژھِو نا وۄنۍ لوٗٹو خیمہٕ۔ عزادارو، عزادارو، تُہۍ دِیِو صرف وَدُن۔ مےٚ نا تَگہِ نہٕ وَنُن، مگر تۄہہِ تَگیو سَمجھُن۔ ییٚلہِ درٛاے خیمن کُن اکھ جماعتھا، اَتہِ کیٛاہ کوٚرُکھ؟ کینٛہہ چھِ نِوان زرٕ زیور، کینٛہہ چھِ نِوان مُفتہٕ مال، کینٛہہ چھِ نِوان گوشوار، کینٛہہ چھِ نِوان کھلکال، کینٛہہ چھِ یِمن خیمن نار گنٛڈان۔ تام دپان رٲوی، دپان، مےٚ ہسا وُچھ اتھ خیمہٕ نارس منٛز اکھ دیٖبا، یہِ گژھا خیمہٕ نٮ۪بر نیران، گژھا خیمس اندر اژان۔ عزادارو، یِتھ پٲٹھۍ نہٕ ودان ودان دیٖوُن جواب۔ اوٚش پھیوٗرا دیٖوُن نا امام حسین ناوٕ، یہِ کرو امام حسینس تسلی۔ دپوس، مولا، تریش قطرٕ بنے نہٕ تتہِ کینٛہہ، اما ییٚمہِ اشہِ پھیٖرِ سۭتۍ کرو أسۍ سرٛیٚح تتھ ہلکس۔ یہِ دیٖبا گرا نیران، گرا خیمس منٛز اژان۔ أکِس ساتس وُچھُن بیدار ووٚن آواز۔ تام چھُس یہِ رٲوی ونان، دپان چھُس، اے دیٖب، ژےٚ چھُے یوٗت مالِ دُنیا توٗرۍ۔ وۄنۍ یِم نارِ منٛز کیٛازِ چھَکھ نہٕ ژَلان؟ ژٕ کیٛاہ گرا اَژان گرا نیران؟ أمۍ بیٖبی ووٚننَس، دوٚپنَس، اے شخصہٕ، اے شخصہٕ، مےٚ نہ چھُنہٕ مالِ دُنیا بکار، مےٚ چھُ خیمَس منٛز بٲے سُنٛد بے اولاد۔ سُہ چھُ ؤسۍ ؤسۍ پٮ۪وان، سُہ نہ چھُنہٕ یہِ نارٕ تاو برداشت کران۔ اما عزادارو، جناب زینب آو خیمن اندر، دپان، تام آو شُمُر، یہِ وُچھُن امام زین العابدین اتھ جایہِ نمازس پٮ۪ٹھ، یہِ شُمُر آو، اتھ جایہِ نمازس کرن تھپھ، یہِ ژھُنُن یہِ جایہِ نماز تُلُن تھوٚد، دیوارِ کربلا پیوٚو بُتھِ کِنۍ اتھ زٔمیٖنس۔ تام کیٛاہ گوٚو؟ تام کیٛاہ گوٚو؟ سارنٕے چھُ یاد۔ تام جناب زینب گرا اَکہِ خیمہٕ نیران، گرا بیٚیہِ خیمہٕ منٛز نیران۔ تام کیٛاہ گوٚو؟ جناب زینب یُتھُے اَکہِ خیمہٕ منٛز درٛایہِ، اَمہِ خیمہٕ منٛز چھِ پکان۔ اَتہِ آس اِشارٕ، اَتہِ باسٮ۪س مےٚ کٔر کٔمۍ تام کھۄرَس تھپھ۔ دپان مےٚ گوٚو، بہٕ وَنہٕ پانَے، مگر یُتھُے مِصرٕ بوٗزِو، وَدَن واٹھ دیٖزیو۔ دپان محبو تان وُتھ پِشان ژھرٛٹھ دِوان۔ حٲضِر چھُم۔ تان وُتھ پِشان ژھرٛٹھ۔ کیٛاہ گوٚو؟ أکۍ اَڑٕ کٔلی گُل بُنان کھۄر ؤتھِس۔ تان وُتھ پِشان ژھرٛٹھ دِوان وُتھ۔ گُلۍ بُنان کھۄر ؤتھِس۔ اکھ اَڑٕ کوٚر اکھ خیمس منٛز۔ أمۍ رٔٹۍ کھۄر جناب زینبس۔ دوٚپنس، پۄپھ گٔریے، نۄنہٕ رۄپہٕ سٕنٛدۍ دسوان کر تام، نۄنہٕ رۄپہٕ سٕنٛدۍ دسوان۔ بہٕ وُچھٕ کُس کُس کرِ برداشت تتھ سۭتۍ، پۄپھ گٔریے مےٚ دٔدِم کُلی۔ تتھ کُس کُس رۄپیہِ ترٛاوان جناب زینبس؟ کُس کُس سٮ۪ٹھاہ کُس وَنہِ سۭتۍ یَلہٕ کران؟ دَکھَن پٮ۪ٹھ دۄکھ تہِ کوٗر لٲجِن۔ کیٛاہ وَنان جناب زینب؟ دوٚپنَس، بابو، بابو، بہٕ چھَسے خٲلۍ اَتھٕ، بہٕ چھَسے۔ آہ بابو، بہٕ چھَسے۔ أمِس بٮ۪مارَس کُن وَنان۔ کیٛاہ چھِس وَنان یِم لوکلی؟ کِتھ پٲٹھۍ میٛانہِ اَتھٕ بس، پتھر بِہِتھ۔ بہٕ چھَسے خٲلۍ اَتھٕ۔ یہِ بٮ۪مار کِتھ پٲٹھۍ میٛانہِ اَتھٕ موکٕلہِ؟ بیٚیہِ کیٛاہ ووٚننَس؟ دوٚپنَس، بابو، اگر میون آلہٕ بوزان آسَکھ میٛانہِ باب۔ اگر پانے ژےٚ صبر، صبر۔ بس، یِم اکھ زٕ مِصرٕ بس۔ یتھ ہُنرانس منٛز کوٚت گژھے کوٗر؟ بابو، بہٕ چھسے خٲلۍ اتھٕ۔ آہ بابو، بہٕ چھسے۔ مُژراو تس گٔنٛڈِتھ۔ خۄدایا شفیع چھُ یِہوٚے بٮ۪مارِ کربلا۔ مٲلۍ تہٕ ماجہِ دُعا چھُ کوٚرمُت، مطلب بٮ۪مار، خۄدایا بتا سُہ مٲلِس زینِ العابدیٖن۔ ییٚمے آن کرُکھ شفاء کُلیہ عطا۔ بہٕ چھسے خٲلۍ اتھٕ، بہٕ چھسے۔ مُژراو تس گٔنٛڈِتھ۔ آے، اردو منٛز اکھ یی تو بٔنِو۔ دپان وۄنۍ روز ساس ودان بہٕ چھَس۔ گُزراو تس گنٛڈٕ۔ بس، یِم زٕ مِصرٕ ؤنۍ۔ بۄچھس ہے کھٲلۍ اَتھٕ، مُژراو تس یِم گٔنٛڈۍ۔ ییٚلہِ یہِ قٲفلہٕ مۄکلِتھ آو، بس مۄختصر چھُس کران، کیازِ ذاکریٖنن چھِ مرثی پرنہِ۔ اللہ تعالیٰ تھٲیِن یِہُنٛد سایہِ موٗجوٗد۔ تۄہہِ کٔرِنو دیٖن دُنیا آباد۔ بس أکِس ساتس روٗزِو حٲضِر پانہٕ۔ محنت چھےٚ۔ یُتھُے یہِ قٲفلہٕ ووت مدیٖنہٕ بیٚیہِ واپس، خبر جنابِ زینبس ما آسہِ کٲنٛسہِ ووٚنمُت، یا زینب، ژےٚ درٛایَکھ یورٕ لشکر ہٮ۪تھ، اورٕ کیٛازِ چھِ خٲلۍ پکان؟ ہاے، ہاے، ہاے۔ یا زینب، ژےٚ ٲسِی زٕ نفر سوار کران، اَکہِ اَندٕ اوس یژھان اکبر، بیٚکہِ اَندٕ قاسم۔ آز چھےٚ جنابِ زینب کُن زوٚن پکان۔ ہاے۔ رِوایتن منٛز چھُ یُتھُے جنابِ زینب پنُن گرٕ آیہِ، یہِ بیٖٹھ أکِس کوٗنس اندر۔ مگر بہٕ وَنہٕ یہِ حدیث، بہٕ وَنہٕ یہِ حدیث، مگر تُہۍ دِیِو مےٚ یہِ کَتھ وَنہٕ، یہِ جُملہٕ وَنہٕ، مگر تُہۍ دِیِو مےٚ اِنصاف۔ کِتھ پٲٹھۍ آسہِ جنابِ زینب وٲژمٕژ؟ ییٚلہِ وٲژ، دَپان، گرِ بیٖٹھ أکِس پوشَس اندر، أکِس کوٗنس اندر۔ تام آس پَنُن شوہر عبداللہ ابن جحش۔ عبداللہن کٔر أمِس سلام۔ اَمہِ پتہٕ ووٚننَس، دوٚپنَس، اے خاتوٗن، ہاے، تۄہہِ آو نہٕ سمجھی شاید، تۄہہِ سمجھیو۔ دوٚپنَس، اے خاتوٗن، اے خاتوٗن، اے خاتوٗن، مےٚ وَنَکھ نا ژٕ کۄس؟ ہاے۔ اے خاتوٗن، مےٚ وَنَکھ نا ژٕ کۄس؟ دوٚپنَس، اے عبداللہ، اے عبداللہ، مےٚ چھُکھ نا پرزٕناوان، بہٕ چھَسے زینب، بہٕ چھَسے زینب، بہٕ چھَسے زینب۔ سورُے رنگ اوس تبدیل گوٚمُت جنابِ زینبس۔ کربلا پٮ۪ٹھ بیٚیہِ مدیٖنہٕ واتان۔ یہِ شام گُزریو سخت۔ أمۍ ٹۄکرٲو جنابِ زینبے کُبریٰ۔ دوٚپنَس، بہٕ چھَسے، بہٕ چھَسے زینب، مےٚ چھُکھ نا پرزٕناوان، مےٚ چھُکھ نا پرزٕناوان۔ دَپان، تام کٔر عبداللہن تھپھ جنابِ زینبن۔ جنابِ زینبن رُکٲو۔ دوٚپنَس، اے عبداللہ، مےٚ مہٕ کر تھپھ۔ یَپٲرۍ شانن مےٚ تھپھ چھُکھ کران، اَپٲرۍ چھِ مےٚ شوٗرۍ تٲگۍ۔ مےٚ چھِ زخم لٔگۍمٕتۍ اَپٲرۍ شانن، مےٚ مہٕ کر تھپھ کینٛہہ۔ یا یہِ عبداللہن بوٗز، دَپان عبداللہ درٛاو، دوٚپُن، بہٕ گژھٕ شام۔ تور گٔے جنابِ زینب بیلایہِ کربلاہَس نِش۔ دوٚپنَس، أمِس وَن عبداللہَس، عبداللہَس وَن، یہِ چھُے دَپان، بہٕ نیرَے شام۔ دوٚپنَس، اِمامَن رُکو، دوٚپنَس، عبداللہ، نہ، ژےٚ چھی نہٕ گژھُن، مگر یُتُے وَنَے، یُتُے وَنَے، ژےٚ بوٗزتھٕے یوت جنابِ زینبس کیٛاہ گوٚو؟ ژٕ چھُکھ دَپان، بہٕ گژھٕ شام اِنتقام ہٮ۪نہِ۔ مےٚ چھُ پنٛنیو چشمو وُچھمُت، کِتھ پٲٹھۍ ٲس جنابِ زینبس ژادر دِوان۔ اما عزادارو، ییٚلہِ یِہوٚے قٲفلہٕ ووت، ییٚلہِ مدیٖنہٕ ووت، ییٚلہِ مدیٖنہٕ ووت، سٲری آے، سٲری آے، دَپان، تام آو اکھ معصوٗمہ، اکھ لۄکُٹ معصوٗم، یہِ جُملہٕ وَنہٕ بس، اکھ لۄکُٹ معصوٗمہ آو۔ أمۍ کیٛاہ کوٚر؟ یُتھُے قٲفلہٕ واپس وُچھُن یِوان، یُتھُے اَسہِ کانٛہہ چھُ آسان اور گوٚمُت، یِم شُرۍ چھِ یِوان دوران، یِمن آسان اُمید، کٲنٛسہِ آسان اُمید مےٚ آو بابہٕ، کٲنٛسہِ آسان اُمید مےٚ آیہِ موج۔ أمِس تہِ اُمید، دَپان أمۍ کوٚر سوال، خبر میون بابہٕ ما آو، خبر میون بابہٕ ما آو، حٲضِر روٗزِو أکِس ساتس، خبر میون بابہٕ ما آو۔ یہِ اکھ معصوٗمہ، دَپان رٲوی، مےٚ ووٚن أمِس معصوٗمس، دوٚپمس، اے لۄکچہِ فرزندٕ، مےٚ وَنکھ نا ژٕ کُس چھُکھ، ژےٚ کُس چھُے بابہٕ؟ دوٚپنس، میون باب چھُ حضرت عباس۔ دَپان رٲوی یُتھُے مےٚ بوٗز، مےٚ ووٚنمس، دوٚپمس، اے فرزندٕ، گژھ لاگ کرٛہِنۍ جامہٕ، کیٛازِ ژٕ یَس وَنان چھُکھ، سُہ اوسُے فُرات دٔریاوَس پٮ۪ٹھ دوران، تَتھ اوس پار پار گوٚمُت۔ یِتھَے پٲٹھۍ ییٚلہِ امام زین العابدین روضۂ رسول خدایس منٛز ووت، کیٛاہ کران؟ وداع۔ کۭتیٛاہ مُصیٖبت۔ یِم ماجہِ منٛز بِہِتھ چھِ، یِمن دِمہٕ اَکہِ لَٹہِ ناد۔ یِمن دِمہٕ ناد، کیٛازِ بیٚیہِ ما آسہِ کربلاہَس منٛز ظُلُم وَنان، أسۍ ہٮ۪کوا بِہِتھ؟ تِمن وَنو سٲری لیلہٕ کران، آہ بٔڑۍ بابو۔